السلام علیکم my YouTube family, کیسے ہیں آپ سب؟ امید کرتی ہوں آپ سب اچھے سے ہوں گے۔ الحمدللہ میں بھی ٹھیک ہوں۔ تو جی آج ہم گئے تھے لال چوک، ہم نے کی ہے اتنی ساری شاپنگ۔ تو اب جو ہے میں آپ سب کو دکھاؤں گی کہ میں نے کیا کیا لایا ہے لال چوک سے۔ تو یہ میں نے لایا ہے پھیرن۔ یہ والا پھیرن لیا ہے اور دوسرا لایا ہے یہ والا۔ یہ دونوں مجھے نہیں رکھنے ہیں، یہ دوسرا جو ہے میری بھابھی کے لیے ہے اور یہ والا میرا ہے، یہ بھابھی کا ہے۔ اور لیے ہیں ذرا، اور لائے ہیں یہ پیچ، تلا پیچ، یہ اس کے لیے ہے، گولڈن والے کے لیے یہ۔ اور یہ جائے گا اس میں، گرے والے میں کون سا جائے گا؟ یہ گولڈن والا، یہ نہیں، اس میں یہ ہے، یہ والا گرے میں یہ ہے، گولڈن میں یہ ہے، اور یہ دوسرے کا ہے۔ یہ لایا ہے اور لایا ہے دوسرا کیا ہے؟ یہ سٹال لی ہے، یہ والی سٹال ہے، یہ اس پھیرن کے ساتھ میچ ہو جائے گی۔ ہاں، ہو گیا یہ۔ اور لائی ہے عمائرہ کے لیے یہ والی ٹوپی، یہ سارا عمائرہ کا ہے۔ اس میں چھوٹے چھوٹے ٹراؤزرز ہیں عمائرہ کے لیے، اور یہ ہے عمائرہ کی کیپ، اور یہ ہے ببس عمائرہ کے لیے۔ تو میں نا ابھی کنفیوز ہوں کہ میں کون سا کلر رکھوں، یہ گولڈن والا رکھوں کہ یہ والا رکھوں، گرے والا۔ آپ مجھے کمنٹ کر کے بتائیے گا کہ گولڈن والا اچھا ہے کہ گرے والا اچھا ہے۔ ٹھیک ہے، گرے والے کے لیے یہ پیچ لگے گا اور گولڈن والے کے لیے یہ لگے گا۔ ہاں، اور آپ مجھے یہ بھی بتائیے گا کہ گرے والے پھیرن کے ساتھ یہ والا سوٹ ہو جائے گا اچھا کہ یہ والا گولڈن۔ اور یہ والا گولڈن جو ہے، یہ پتہ ہے، یہ اس گولڈن کے لیے ہے، ٹھیک ہے۔ اور یہ یہاں پہ عائشہ جان ہے۔ عائشہ، آپ کیا نکال رہے ہو بیگ سے؟ کیا نکال رہے ہو؟ ایک چیز اور آپ سے جو ہے انٹروڈیوس کرانا تھا، وہ یہ ہے کشمیری بلاور۔ یہ ہے اصل میں کشمیری بلاور، کشمیری ہیٹر۔ چلے کلان کا خاص مہمان ہے یہ کشمیری بلاور۔ تو جی یہاں پہ لایا ہے پاپا نے یہ ستو، کشمیری ستو، کارن فلور یہ ہے، ہم اس کو بولتے ہیں کشمیری میں سوت، and this is corn flour۔ اب میں نے گیس پہ جو ہے توا چڑھا دیا ہے اور اب میں اس کو تھوڑا چلا لوں گی، بھون لوں گی۔ وۄنۍ تاوٕ بہٕ یہِ مکاے سوٚت تہٕ پتہٕ چھُ اَسہِ اَتھ مَزٕ لگان۔ نُن چایہِ سۭتۍ چھِ أسۍ وَنٛدَس منٛز یہِ کھٮ۪وان۔ یہِ تاوٕ بہٕ، بیٚیہِ ترٛاوٕ بہٕ اَتھ پتہٕ تھوڑا کٲشُر گٮ۪و تہِ۔ تہٕ تُہۍ روٗزِو یہِ ویٖڈیو اینڈَس تام وٕچھان۔ آ، سِمٮ۪ل درٛاے واریاہ اَصٕل، سِمٮ۪ل درٛاے۔ اَمِچ خوشبوٗ چھےٚ مےٚ خۄش گژھان۔ وۄنۍ آو یہِ نٮ۪صٕف تَونہٕ تہٕ اَمہِ پَتہٕ چھُ مےٚ تھوٚومُت ییٚتنَس یہِ گٮ۪و کٲرِتھ تہٕ یہِ ترٛاوٕ بہٕ اَتھ تھوڑا سا چَمچہٕ چَمچہٕ یِتھ کٔنٮ۪تھ۔ وۄنۍ تَوہون أسۍ یہِ بیٚیہِ 5 مِنٹَن۔ تہٕ تَمہِ پَتہٕ چھُ یہِ ٹھنٛڈٕ کَرُن۔ ٹھنٛڈٕ کٔرِتھ چھُ یہِ چھٲنِتھ تھاوُن أکِس کنٹینرَس منٛز۔ تہٕ وۄنۍ لاگہِ یَتھ وارٕ کارٕ اِنشاء اللہ شیٖن تہِ پیٚیہِ۔ تہٕ پَتہٕ ترٛاوو أسۍ چَمچہٕ چَمچہٕ نُن چایہِ منٛز تہٕ کَرو پَنُن شیٖن اینجاے۔ کٔشیٖرِ منٛز چھےٚ یِہے خٲصیت آسان۔ شیٖن تہِ چھُ پٮ۪وان تہٕ أسۍ کٲشِرۍ چھِ نُن چاے چٮ۪وان مکاے سوٚتَس سۭتۍ۔ ژۄچہِ تہِ چھِ آسان، مگر زیادٕ مَزٕ چھُ لگان نُن چایہِ سوٚتَس سۭتۍ۔ وۄنۍ چھِ اَسہِ سٲرٕے تیٲری کٔرِتھ، سوٚتٕچ، شیٖنٕچ تیٲری تھٲو اَسہِ سٲرٕے کٔرِتھ، مگر وۄنۍ چھُنہٕ شیٖنٕے پٮ۪وان۔ اِنشاءاللہ پیٚیہِ۔ پَنُن وقت آسہِ تہٕ پیٚیہِ۔ یہِ چھُ رۄبَس تام۔ یہاں پہ آیا ہے اب نیا شیف، یہ بنائے گی آملیٹ۔ یہ ڈیجیٹل پین ہے ان کے پاس، تو اس لیے بنائے گی ابھی آملیٹ۔ یہ بن رہا ہے یہاں پہ۔ ابراہیم جان کے لیے میں بناؤں گی آملیٹ۔ ابراہیم کی ماسی بنا رہی ہے ابراہیم کے لیے آملیٹ، لیکن اس کو نہیں پتا، وہ نہیں کھاتا ہے۔ ارے، میرا ساس بنا رہی ہے۔ ڈیجیٹل پین کو یہ ابھی آئل پھیلا رہی ہے۔ آملیٹ بن گیا ہے۔ لیڈیز اینڈ جینٹلمین، آپ ویٹ کریے، ابراہیم کی ماسی کا ڈیجیٹل آملیٹ بن رہا ہے ابھی۔ نایلہ گٔے آز چھُ ہیوٚچھمُت آملیٹ بَناوُن۔ اب اس کو یہی پرابلم ہے کہ یہِ چھُ وَنان، یہِ کُس کَرِ وۄنۍ اَتھ، مطلب، ٹٔرٕن، یہِ کُس پھِرِ آملیٹ، یہِ چھُنہٕ أمِس تَگان کِہیٖنۍ نہٕ۔ چلو، ہیٚچھِ وارٕ وارٕ، مَرنہٕ کِس دَمَس تام چھُ اِنسانَس آسان ہیٚچھُن۔ یِنہٕ وۄنۍ یہِ دَزِ بٔنۍ کِنۍ، وۄنۍ پھِرتو جِناب۔ وٕچھو، چلو، أسۍ تہِ روزو وٕچھان کِتھ کٔنۍ پھِرِ یہِ۔ اَتھ چھِ ویسے بٔڑ ژالَن آسان یوٗز کَرٕنۍ۔ بسم اللہ، مدد ما سا گژھِ؟ بسم اللہ، بسم اللہ۔ ییٚمِس ییٖتو مدتس، my YouTube family، آپ پلیز ہیلپ کے لیے آئے۔ میڈم کو جو ہے آملیٹ ٹرن نہیں ہو رہا ہے۔ بسم اللہ، اللہ اکبر، بسم اللہ، بسم اللہ۔ یہِ حظ دوٚد وۄنۍ، کٔرِو جلدی بسم اللہ۔ بسم اللہ، بسم اللہ، بسم اللہ، بسم اللہ، اللہ۔ وٕچھِو حظ، زٕ چھان أنے مےٚ، مگر یہِ وَتھِ نہٕ کِہیٖنۍ۔ اور اس نے لاسٹ میں ہار مان لی، یہ بھاگ گئی۔ لیکن بہٕ تُلَس توتہِ تہِ ویٖڈیو۔ استغفر اللہ۔ نہ، نہ، تھوڑا گوٚوُس اورٕ یورٕ، مگر أمۍ تُلیو یِکُن، مگر میرے کیمرہ سے نہیں بچے گی یہ۔ چلو، تھوڑا گوٚوُس گنٛڈ گنٛڈ چھُس کیٛاہ تام گوٚمُت۔ نہیں، آملیٹ بہت اچھا بن گیا ہے۔ آفٹر آل، جو اس نے میرے سے ہی سیکھا ہے آملیٹ کیسے بناتے ہیں۔ تُل وۄنۍ۔ نہیں، نہیں۔ چیز آملیٹ۔ ایسے ہی کھائے گا کچا؟ نہیں، یہ کھائے گا ایسے ہی۔ ہاف بوائلس چھُ لگان زیادٕ مَزٕ۔ یہِ گوٚو نہٕ ہاف بوائل کِہیٖنۍ، یہِ آو پوٗرٕ۔ کر وۄنۍ گیس بنٛد۔ ڈیجیٹل ماسی نے ڈیجیٹل آملیٹ ڈیجیٹل توے پہ بنا ہی لیا آخرکار۔ اور یہاں پہ میرا جو ہے چکن فرائی ہو رہا ہے۔ ابراہیم۔ Thank you. Welcome. ابراہیم، کیسا بنایا آملیٹ؟ بہت اچھا۔ مجھے اور تھوڑا دو گے؟ مجھے ایڈریس دو گے؟ ارے نہیں، میں نہیں دوں گا۔ تھوڑا سا دو نا۔ نہیں، نہیں۔ کیوں؟ اچھا، لے لو۔ دے دو۔ Thank you. Welcome.